شاعر رنگین نوا طاہر گنی، فقر و باطن گنی، ظاہر گنی۔ یہ الفاظ علامہ اقبال علیہ الرحمہ کے قلم سے غنی کشمیری کی تعریف میں نکلے ہیں۔ علامہ نے غنی کشمیری کا ایک مشہور قصہ پیام مشرق میں بھی بیان کیا ہے۔ کہا جاتا ہے کہ غنی کشمیری سے جب پوچھا گیا کہ آپ جب گھر کے اندر موجود ہوتے ہیں تو گھر کو باہر سے تالا کیوں ہوتا ہے، اور جب گھر میں موجود نہیں ہوتے تو دروازہ اور کھڑکیاں کیوں کھلی ہوتی ہیں؟ تو غنی کشمیری نے بڑا انوکھا لیکن حکمت والا جواب دیا کہ گھر کی قیمتی چیز اور سارا خزانہ تو میں ہی ہوں۔ جب میں ہی گھر پر نہیں تو حفاظت کرنے کی کیا ضرورت ہے؟ خود غنی کشمیری کو اپنی شاعرانہ تخیل پر بڑا فخر تھا۔ Indian style of Persian poetry اور سبک ہندی کے بانی بھی غنی کشمیری کو ہی سمجھا جاتا ہے۔ اپنے کلام پر فخر کرتے ہوئے غنی کشمیری کہتے ہیں، ہم پورے جہاں میں اپنی شاعری کی وجہ سے مشہور ہوئے۔ ہم قلم کی زبان سے سفر کرتے ہیں۔ اور ایک جگہ کہتے ہیں، غنی اپنے اشعار کا صلہ کیوں کسی بادشاہ سے لے گا؟ یہی کافی ہے کہ اس کے اشعار نے سارے عالم کو اپنی گرفت میں لے لیا ہے۔ رازق دل میں ہی ایک نیک بخت اور نیک سیرت شخصیت، جو غنی کشمیری کے ہمسایہ ہیں، ہم سے ہم کلام ہوئے۔ انہوں نے کیا کہا، آئیے سنتے ہیں۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ غنی کشمیری شٲعر چھُ گُزریومُت کٔشیٖرِ اندر، یِمن مُتعلِق چھِ أسۍ ریسرچ کران۔ تہٕ أتھۍ سلسلس منٛز کوٚر اَسہِ ییٚتٮ۪ن کنفٲرم یَتھ رازق کٔدلس منٛز کہِ تۄہہِ مُتعلِق تہِ۔ تہٕ ماشاء اللہ، اللہ تعالیٰ ہن چھُنو تۄہہِ علمیت دِژمٕژ، تُہۍ چھِو یِہنٛدِس ییٚتٮ۪تھ اَتھ ہمسایہِ گٔری منٛز تہِ روزان۔ یی زاننہٕ خٲطرٕ کہِ تُہنٛدِ دٔسۍ اگر کینٛہہ معلوٗمات سپدن تہٕ سٲنۍ سامعیٖن تہٕ ناظریٖن تہِ گژھن مُستفیٖد۔ بسم اللہ کی کریں۔ جزاک اللہ۔ مےٚ حظ چھُ ناو پانَس سید میٖر محمد اسلم۔ Actually, we hails from Kreeri Pattan. جی۔ تَتہِ مےٚ چھِ گٔمٕتۍ 300، میٛانہِ اسلافن چھِ ییٚتہِ گٔمٕتۍ 300 ؤری ییٚتہِ بسان۔ I am the seventh generation from the تَنہٕ پٮ۪ٹھ یَنہٕ پٮ۪ٹھ أسۍ یور آمٕتۍ چھِ۔ تہٕ أسۍ چھِ بوزان، بیٚیہِ چھِ نزدیٖک چھُ ییٚتہِ غنی میموریل چھُ ییٚتہِ نَس یہِ، اَتہِ چھِ اوسمُت مُلا طاہر غنی صٲب روزان۔ جی۔ یِم چھِ تھدِ پایہِ عربی، یہِ فارسی شٲعر ٲسمٕتۍ تہٕ یِم چھِ اَتہِ ٲسمٕتۍ قیام کران أتھۍ نزدیٖکٕے یورٕ کَنہِ۔ یِم کَتھ دورَس منٛز چھِ ٲسمٕتۍ؟ یِم چھِ ٲسمٕتۍ، I have heard it, 17th century منٛز چھِ۔ During the Aurangzeb. During the period of Aurangzeb. Right, sir. Aurangzeb نِس ٹایمَس منٛز چھِ ٲسمٕتۍ، یا اورنگزیبَن چھُ یِمَن واریاہ لَٹہِ اِنوایٹ کوٚرمُت، تُہۍ دۄیہِ ترٛیٚیہِ لَٹہِ۔ اوکے، سر۔ واریاہَن دۄیہِ ترٛیٚیہِ لَٹہِ تور یِیِو سا، مگر یہِ چھُنہٕ گوٚمُت تَمہِ ساتہٕ کِہیٖنۍ۔ کینٛہہ۔ یہِ چھُ بَڑٕ خۄدٲری چھِ یِمَن منٛز خۄدٲری ٲسمٕژ۔ چھَس ٲسمٕژ سخت، ٲسٕس سخت خۄدٲری، تہٕ یہِ چھُنہٕ اوسمُت بیٚیہِ دربٲرۍ شٲعر۔ تِمو شٲعرو منٛز یُس زَن قصیٖدہ لیکھِ ہا، جی، جی۔ تہِ چھُنہٕ اوسمُت کران کینٛہہ۔ سُے اوس وجہ کہِ یہِ اوس یوٗت بولڈ، بولڈ چھُ اوسمُت تہٕ he had not gone there، یہِ چھُنہٕ گوٚمُت کینٛہہ۔ رایٹ، سر۔ أمۍ سٕنٛدِ مُتعلِق چھُ، أمۍ سٕنٛز شٲعری مُتعلِق چھِ واریاہ تہِ اَتھ پٮ۪ٹھ تبصرہ کوٚرمُت۔ علامہ اقبالن چھُ لیوٗکھمُت أمۍ سٕنٛدِ علیہ رحمہ، جی۔ شمس تبریزن چھُ لیوٗکھمُت۔ ایرانہٕ پٮ۪ٹھ چھِ آمہٕ، آیہِ أمۍ سٕنٛدِس واریاہَس شٲعری تحقیٖق کرنہٕ خٲطرٕ۔ دَپان، أمۍ چھُ أکِس شعرَس منٛز لیوٗکھمُت، سُہ نا ردم لاونہٕ خٲطرٕ، جی۔ تار کرٛالہٕ پَن۔ اچھا۔ سُہ چھُنہٕ تِمَن آمُت سَمجھ کینٛہہ، یہِ کرٛالہٕ پَنَے چھُ تہٕ چھُ کیٛاہ۔ پَتہٕ چھِ تِم آمٕتۍ پانہٕ یور بذاتِ خۄد یہِ معلوٗم کرنہِ، یہِ کرٛالہٕ پَن کیٛاہ چھُ۔ What does it mean? یہِ چھُ، یہِ کیٛاہ مطلب کیٛاہ چھُ اَمیُک؟ جی۔ پَتہٕ چھِ ییٚمہِ ساتہٕ تِم یور وٲتۍ، پَتہٕ ییٚمہِ ساتہٕ تِمَن بہٕ، پَتہٕ اوس یہِ کرٛالہٕ پَن آسان، ییٚمہِ ساتہٕ یہِ کرٛال پَن پھُران چھُنہ پانہٕ بانہٕ، جی، جی، جی۔ بَناوان، پَتہٕ چھُ تَتھ سُہ پَنَس سۭتۍ ژَٹان۔ جی، سر۔ أمِس چھُ تَمہِ ساتہٕ یِہوٚے رِدم آمُت، کیٛاہ کیف ٲس آمُت، جی، تہٕ جی۔ أمِس چھُ یِہوٚے گوٚمُت۔ پَتہٕ گوٚو تِمَن کَنفٲرم، یہِ ہسا چھُ۔ اوکے۔ اچھا، ییٚتٮ۪تھ وٕنکیٚس یہِ غنی لایبریری چھِ ایویلیبل، یہِ چھُ یِہنٛدِسٕے آنرَس منٛز؟ آرجِنل مسکن اوسمُت مُلا طاہر غنی سُنٛد۔ جی، سر۔ یِم چھِ ٲسمٕتۍ۔ اچھا، اچھا، اچھا۔ جی۔ پَتہٕ گٔے وۄنۍ رِنوویٹ، چھِ پَتہٕ کٔرٕکھ یہِ رِنوویٹ۔ جی۔ ایٚکچُؤلی سُہ تَتھ پرٛانہِ بِلڈِنٛگ منٛز چھُس بہٕ ژامُت۔ جی۔ سُہ آو، تَتھ منٛز آو سُہ بھوٗل بھلیا یورَے ہورَے نا، سُہ تَمہِ وقتہٕ، تَمہِ زمانہٕ۔ وٕنکیٚس چھےٚ تیٚلہِ یِہنٛدِس آنرَس منٛز اَکھ چھِ یہِ لایبریری، حضرت۔ بیٚیہِ چھُ یہِ غنی میموریل سٹیڈیم۔ حضرت۔ بیٚیہِ چھُ حضرت، کشمیر یونیورسٹی منٛز چھُ غنی سکالرس ہوسٹل۔ سکالر ہوسٹل، جی، جی، جی۔ تہٕ اَمہِ مٔزیٖد چھا یِہُنٛد کینٛہہ فنکشن ونکشن یِوان مناونہٕ؟ Anything is there? نہ، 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 تِتھ کٔنۍ نہٕ کینٛہہ۔ اچھا، یِتھ کٔنۍ چھُنہٕ۔ کینٛہہ، نہ، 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 البتہ یِہوٚے یہِ مقبرٕ یُس اَتٮ۪س وَنان چھِ، جی۔ اَتھ مقبرَس مُتعلِق چھِ مےٚ پٔرمٕژ حظ، یۄس کٔشیٖر چھےٚ ہِسٹری، جی۔ کشمیر ہِسٹری چھےٚ کٔشیٖر، سۄ چھِ لیٚچھمٕژ خواجہ غلام محی الدیٖن صوفی صٲبَن۔ جی۔ سۄ چھِ تٔمۍ لیٚچھمٕژ واریاہ کال برونٛٹھ۔ تَتھ منٛز چھُ سُہ ہاوان یِہُنٛد مقبر بیٚیہِ تہِ کَتٮ۪تھ جایَن، مےٚ چھَنہٕ سۄ ایٚکچُوَل وٕنکیٚنَس جاے پَتہ کینٛہہ۔ اچھا۔ تہٕ تَتھ منٛز چھُس تَتہِ سُہ پیوٗر تہِ ہاوان۔ اچھا، اچھا۔ أمِس غنی کشمیٖری سُنٛد۔ گوٚو، اَتھ چھَنہٕ تیٚلہِ یہِ کنفرمیشن پوٗرٕ کینٛہہ کہِ یِہُنٛد یہِ مقبر چھُ۔ As per that history, as per that reference. یِمن فار سیکنڈس منٛز سُہ ہاوان کہِ سُہ ہسا چھُ تِہُنٛد مقبر چھُ، یہِ چھُ ہسٹری منٛز چھُ سُہ ہاوان تَمیُک فوٹو تَمہِ پیٖرُک۔ جی، جی، جی۔ اچھا، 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 ٹھیٖک۔ پوٗرٕ کشمیٖر قومس کہِ بڑٕ فخر کرُن کہِ اَسہِ سانہِ کٔشیٖرِ پیٖرِ وارِ منٛز چھُ اوسمُت یُتھ ہیوٗ اکھ شٲعرا تہِ۔ تہٕ یِمن علامہ ہیوٗ نفر یا غالب ہیوٗ تھوٚد شٲعر یا فیض ہیوٗ نفر یِمن تعریٖف چھُ کران، یا صائب تبریز یِم ایرانٕکۍ ٲسۍ، تِمو چھِ تعریٖف کٔرمٕژ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اللہ تعالیٰ بخشنو تۄہہِ ایٖمانِ کٲمِل، صحتِ کٲمِل، تہٕ بیٚیہِ تھٲیِن تُہُنٛد سایہِ، خاص کر تُہنٛدٮ۪ن یَتھ نَیہِ جنریشنہِ موٗجوٗد۔ جزاک اللہ۔ تہٕ you have got lovely family as well, sir. Thank you very much. May Allah bless you. Thank you, sir. Thank you very much.